تمہِ نظرِ گُل چھِ پھۄلان، ولہٕ وُستہٕ لالہٕ زارن۔ سازس مےٚ زیٖر دِژنم، ولہٕ وُستہٕ بالہٕ یارن۔ تمہِ نظرِ گُل چھِ پھۄلان، ولہٕ وُستہٕ لالہٕ ممی، شادہ خیر۔ تمہِ نظرِ گُل چھِ پھۄلان۔ بیٚیہِ، بیٚیہِ ممی۔ ولہٕ وُستہٕ لالہٕ زارن۔ تمہِ نظرِ گُل چھِ پھۄلان، ولہٕ وُستہٕ لالہٕ زارن۔ This is the story of Sanjay Kher, the life story of Sanjay Kher. Please listen. Raja ji, my brother-in-law, Rajesh Mangu, Kartik Kher, Babbu, Seema Kher, Seema Mangu, Baman Kher, Babbi, enjoying life. سامعیٖن، أسۍ چھِ یَتھ پروگرامَس منٛز کَتھ کَران شری سنجے کھیر صٲبَس سۭتۍ۔ یِتھ کٔنۍ تۄہہِ سنجے جی ووٚنوٕ کہِ ریڈیو کشمیٖر والیو کٔرِوٕ تۄہہِ اون۔ یہِ اون کَرُن کیٛاہ مطلب گوٚو؟ تِمو کیٛاہ کوٚر پَتہٕ تُہٕنٛدِ خٲطرٕ؟ کیٛازِ کہِ تِم ٲسۍ دَپان، چھُ یِوان پروفیسر تہٕ ماسٹرن ہُنٛدٮ۪ن میکسِمم ما چھِ یِہِنٛدۍ گرن منٛز یِوان، پوزِشن یِوان، ہُہ یہِ، and you are one man out of the blue and بیٚیہِ أمِس نہٕ فیملی ماحول تہِ اوس۔ فیملی تہِ ماحول تہٕ سُہ دباو تہِ اوس۔ دباو سورُے۔ پتہٕ دوٚپ تِمو، "ہے بھیا، ژےٚ ہسا چھُے سپیشلی یُن انٹرویو کرنہِ، so we want to have an interview with you." مےٚ اوس نا تَمہِ ساتہٕ کٔشیٖرِ منٛز ریڈیو کشمیٖرَس منٛز ہاوان۔ اینڈ انٹرویوَس منٛز تہِ they asked this question also to the other people، یِم باقٕے ٲسۍ، میکسِمم ٲسۍ۔ تہٕ تِمن ٲسۍ وَنان، دوٚپُکھ، یَتھ ماسٹرن ہٕنٛدٮ۪ن یا ٹیٖچرن ہٕنٛدۍ کیٛازِ چھِ یِوان زیادٕ non teacher, and of course they had, Seema Mangu, my and I salute them. Reason being کہِ تِم چھِ زیادٕ محنت کران تہٕ بیٚیہِ چھُ اکھ چیٖز تِمن تیُتھُے ماحول تہِ آسان گرِ منٛز۔ It is good enough. تہٕ دوٚپمَس اونرشِپ، پَتہٕ وَنان آیہِ واریاہ ریڈیو کشمیٖرَس منٛز آیہِ واریاہَن لٔڑکَن، یِم رہبر صٲب ٲسۍ، تِمَن تہِ آیہِ لٔڑکَس پوزِشن، پَتہٕ واریاہَن نفرَن، اوتا کرشن رہبر صٲبَس۔ پَتہٕ اوس اَسہِ تَتہِ ٲسۍ اُمیش کول صٲب ٲسۍ تَتہِ، بنسی نِردوش صٲب ٲسۍ۔ تِم ٲسۍ، they were just، تِمَن اوسُس بہٕ بَڑٕ پَنُن نفر ہیوٗ اوس، they were so cherished تَمہِ ساتہٕ۔ تہٕ پَتہٕ مگر سوٗزہوس بہٕ تَمہِ ساتہٕ، I just want to touch here. دوٚپمو، اورینٹیشن ٲس نہٕ، یِمو دوٚپ، "ہے، ژےٚ چھُے وۄنۍ میٹرک۔" پَتہٕ ٲسۍ یِم شُرۍ ٲسۍ میکسِمم پَتہٕ وَندَس منٛز پَران، نومبر ٹِل مارچ۔ گَرِ ما یِمو دوٚپ، "ہے، چلو، ژٕ گژھ وۄنۍ چَکرَس۔" بہٕ مگر ییٚمہِ ساتہٕ مےٚ پَرُن اوس تَتہِ، یِمو دوٚپ، "ہے، ژٕ گژھ کلکتہ وۄنۍ۔" Can you believe it? ییٚمہِ ساتہٕ مےٚ ناینتھ پَتہٕ اوس، 10th پَتہٕ اوس، 11th، 12th، 11th اوس تَمہِ ساتہٕ، 11th used to be the benchmark for engineering. دوٚپ، "ہے، پَکھ سا وۄنۍ، ژےٚ کوٚرُتھ وۄنۍ پوٚرُتھ ووٚرُتھ وۄنۍ ٹھیٖک واریاہ ژےٚ، ژٕ گژھ سا وۄنۍ چَکرَس۔" Can you believe it that at the nick of the time, at the most important juncture of my life, I went for, means, چکرس گٔے۔ چکرس گوس بہٕ and I spent there idle. I was with my ماما جی۔ چکرس کیٛازِ؟ ماما جی، ماما جی۔ دوٚپُکھ کہِ یا چھُ ٹھنڈٕ آسان، تَمہِ ساتہٕ اوس مےٚ اِنسِڈٮ۪نٹلی ماما جی آمُت، پنڈت جانکی ناتھ سادھو صٲب ٲسۍ، تِم ٲسۍ تٔتی روزان، they were staying there. پران ناتھ سادھو صٲب۔ تہٕ تِمو دوٚپ، "ہے، چلو، he has incidentally come and just enjoy and be there." وٕچھ، اَسہِ ما اوس زیادٕ درٛامتی نفر، نٮ۪بر ٲسۍ نہٕ أسۍ درٛامٕتۍ کینٛہہ کٔشیٖرِ پٮ۪ٹھ۔ تہٕ دوٚپُکھ، "گژھ۔" مےٚ دوٚپُکھ، "ٹھیٖک چھُ۔" مےٚ ما ٲس پَتہ، nobody gave me an idea، یار، this is the time for you to study and you need to go in the groups. تَمہِ ساتہٕ پَتہٕ، I am sorry کہِ تھوڑا سا، but I am so happy, sir. بہٕ ما چھُس یوٗتاہ ہیپی کہِ بہٕ چھُس ریڈیو شارداہَس منٛز بولان آز، واریاہ، واریاہ جان، اینڈ بہٕ چھُس پننٮ۪ن نفرن سۭتۍ، پننٮ۪ن کمیونٹی منٛز وٕنکیٚس کتھ کران۔ تۄہہِ چھا کانٛہہ تیُتھ بٲتھا یُس زن ہسا تُہۍ پننہِ مرضی ہُنٛد کانٛہہ درشکن تام بوزناوُن یژھان آسہِ؟ تہٕ I will go by your choice, sir. تُہۍ چلو، پلیز۔ چلو، وۄنۍ أسۍ ترٛاوو پانے بٲتھ۔ Thank you, sir. ترٛایَکھ ژٕ مٔژی۔ ہنہِ ہنہِ زن بہٕ تہِ شِنہٕ ماے کٔرِس بر میٛانہِ، زانٛہہ ما ژاکھ مےٚ پیوٚو۔ اشٹٲرۍ ہوٚکھیوٗ درزن بہٕ لوٚگُس بر میٛانہِ، کر آیَکھ ژٕ مٔژی۔ مےٚ تہِ مٲنٛزِ گُلیو چھٔکۍ پوش وطن۔ مےٚ تہِ مٲنٛزِ گُلیو چھٔکۍ پوش وطن۔ مےٚ تہِ لایہِ دِژ پننہِ رٔمبۍ یارس۔ مےٚ تہِ لایہِ دِژ پننہِ رٔمبۍ یارس۔ أمۍ لولن توٚنٛدرٕنۍ تالۍ تُلُس بر میٛانہِ، کر آیَکھ ژٕ مٔژی۔ أمۍ لولن توٚنٛدرٕنۍ تالۍ تُلُس بر میٛانہِ، کر آیَکھ ژٕ مٔژی۔ ہنہِ ہنہِ زن بہٕ تہِ شِنہٕ ماے کٔرِس بر میٛانہِ، زانٛہہ ما ژاکھ مےٚ پیوٚو۔ اشٹٲرۍ ہوٚکھیوٗ درزن بہٕ لوٚگُس بر میٛانہِ، کر آیَکھ ژٕ مٔژی۔ مےٚ تہِ راتس گنٛزرُن تارکھ، مےٚ تہِ راتس کارتِک کھیر، ممی شادا کھیر۔ Oh, beautiful, Bobby and Babu. Maman Kher, Kartik Kher. از مےٚ وٹس حِس ہوش ژۄداے زوٗن ڈٔجِس بر میٛانہِ، زانٛہہ ما This is indoor swimming pool in the five-star hotel. حِس ہوش ژۄداے۔ Warm swimming pool in cold region. Bobby, Baman Kher and Kartik Kher, Babu. Bobby and Babu. تُلنار دوٚدُس بر میٛانہِ، کر آیَکھ۔ My mom, mom the great, mom the best. Shada Kher. She's worried. They're going in the pool. بر میٛانہِ، زانٛہہ ما ژاکھ مےٚ پیوٚو۔ ژٕ تہِ کرکھا پژھ مےٚ تہِ وچھِ ہُنٛدرو۔ ژٕ تہِ کرکھا پژھ مےٚ تہِ وچھِ ہُنٛدرو۔ This is indoor pool. Indoor swimming pool. لۄکچار کہِ دۄہ بیٚیہِ راوِم تِم لۄکچار کہِ دۄہ۔ بر گوٚمُت چھُس نتہٕ کرٕ بہٕ پھوٚلُس بر میٛانہِ، کر آیَکھ ژٕ مٔژی۔ بر گوٚمُت چھُس نتہٕ کرٕ بہٕ پھوٚلُس۔ در آیکھ ژٕ مٔژِتھ۔ ہنہِ ہنہِ زن بہٕ تہِ شیٖنہٕ ماے گٔجِس بر میانہِ، زانٛہہ ما ژاکھ مٔتیو۔ پشچٲرۍ ہوٚکھیُم در زن بہٕ لوٚگُس بر میانہِ، کر آیکھ ژٕ مٔژِتھ۔ ژےٚ تہِ وعدٕ کوٚرُتھ اَدٕ زانٛہہ، ژےٚ تہِ وعدٕ کوٚرُتھ اَدٕ زانٛہہ، شے أنٛدرِم نتہٕ کر زانٛہہ مےٚ تہِ درٛاے، شر أنٛدرِم نتہٕ کر زانٛہہ مےٚ تہِ درٛاے۔ ہر آمٕژ چھَس گرِ دوٗر ژٔجِس بر میانہِ، زانٛہہ ما ژاکھ مٔتیو۔ ہر آمٕژ چھَس گرِ دوٗر ژٔجِس بر میانہِ، زانٛہہ ما ژاکھ مٔتیو۔ ہنہِ ہنہِ زن بہٕ تہِ تُلہٕ نار دوٚدُس بر میانہِ، کر ژایکھ ژٕ مٔژِتھ۔ پشچٲرۍ ہوٚکھیُم در زوٗن لٔجِس بر میانہِ، زانٛہہ ما ژاکھ مٔتیو۔ ژےٚ تہِ شاد سروٗرٕنہِ پٔرِتھ آسان، ژےٚ تہِ شاد سروٗرٕنہِ پٔرِتھ آسان۔ چھَم زلوٕنۍ، زلوٕنۍ دَدٕ للوٕنۍ، چھَم زلوٕنۍ، زلوٕنۍ دَدٕ للوٕنۍ۔ دَے زانہِ بہٕ کِتھ کٔنۍ ماے ووٚلُس بر میانہِ، کر آیکھ ژٕ مٔژِتھ۔ دَے زانہِ بہٕ کِتھ کٔنۍ ماے ؤجِس بر میانہِ، زانٛہہ ما ژاکھ مٔتیو۔ ہنہِ ہنہِ بہٕ تہِ زن تُلہٕ نار دوٚدُس بر میانہِ، کر آیکھ ژٕ مٔژِتھ۔ پشچٲرۍ ہوٚکھیُم در زوٗن لٔجِس بر میانہِ، زانٛہہ ما ژاکھ مٔتیو۔ بر میانہِ، کر آیکھ ژٕ مٔژِتھ۔ بر میانہِ، کر آیکھ ژٕ مٔژِتھ۔ Beautiful. Thank you, thank you, thank you so much. تھٔز سٮ۪ٹھاہ پروازٕ سٲنۍ۔ رٕتۍ ملٕنۍ اندازٕ سان۔ معلوم ہے۔ سازٕ بیٚیہِ آوازٕ سان۔ So, ladies and gentlemen, thank you, thank you, thank you. This is my life story on Radio Sharda, 90.4 FM. Thank you, Radio Sharda. God bless Radio Sharda and God bless Ramesh Hanglu sir. Ramesh Hanglu sir. Thank you, sir.